حسن لالو مے ہچ کلس دود مے باسا مے چھ مارن ژے کھیتس بہ دو ہسک ونا حسن لالو تہ حسن لالو مے چھ نہ کاما کر کان یوتی چھک ونا مے چھ مارن مران تہ چھک نہ کی حسن لالو سو دو یو ونیو مے مے ہچ کلس صحیح دود مے دپ مے دک چائے کا پاک یم سات چائے چھک تھانا تن سات چھ نہ کی آسان اچھا حسن لالو نیر کر ژٕ کٲم پنٕنۍ بہٕ نہ چمنہٕ چاے اد کیاہ مےٚ چھِ دۄہس پھٕٹان کمبر کٲم کران کران تہٕ ژٕ دِتو آرڈر حسن لالا یِم کرٛیکہٕ مہ دِتہٕ مےٚ حظ چھُ پننُے کل دۄد کرٛیکہٕ دِم نہٕ تہٕ اَدٕ کیاہ کرٕ ژےٚ گوٚژھُے دۄہس واتُن برونٛٹھ کُن نہ چھکھ کران کٲم تہٕ نہ چھکھ کران کینٛہہ بیمار ٲسٕس اوے کوٚرمہٕ نتے بہٕ پانے چھس کران نٮ۪صف کٲم مے پاے چھِ ژٕ کُس تورٕ چھکھ کران دۄہس گٔژھٕے ژےٚ چاے آسنہِ حسن لالا ژےٚ کتھ پٮ۪ٹھ رٔٹتھس بہٕ آز صُبحٲے پگہٲے تھاو کر وۄنۍ یِم ٹوٚنٛگہٕ پھیٖر ترٛاوٕنۍ بنٛد مےٚ نِش چھُنہٕ یہِ چلان واہ میانہِ خۄدایہِ وضوٗ کریوم تہٕ مگر نٮ۪ماز پرنہٕ سُمبتھ چھم نہٕ ہٮ۪کتھٕے کلس چھُم صحیح دود تہٕ بیٚیہِ چھُم نہٕ بنان نیمُن تہِ کِہینۍ ونیوم نۄشہِ تہٕ سۄ گٔیم اگادِ میانہِ خۄدایا بُزرگی منٛز مہ لاگُم دکن خۄدایا وۄنۍ کرُم پننُے چارٕ دادی ژٕ کیازِ ٲسٕکھ ودُن ہیوان مےٚ بوٗز نٮ۪برٕ کٔنۍ چون ودُن کِہینۍ نے سدب جانے اوسُم کلس تھوڑا دود تہٕ اوے دادی بہٕ ترٛاوے بِستر تہٕ شۄنٛگ ژٕ بانے دوا پھوٚل یوٚتھٕے سدب جانو بہٕ نہ شۄنٛگنہٕ دوا پھوٚل چھُ مےٚ ییٚتھٕے تہٕ ژٕ اَن تہٕ چایہِ دام مکھ بہٕ کھٮ۪مہٕ تٔتھۍ سۭتۍ دوا ٹھیٖک چھُ دادی بانے یوٚتھٕے چاے تہٕ کر ژٕ آرام نیر میون خۄداے تھینے وارٕ وتہِ حسیٖنے ژٕ وَن تٔمۍ مےٚ اَکھ کَتھ مٔمی چھا کینٛہہ فرق مےٚ ٲس ٲدۍ کَران سدب جان فون دَپانَس تٔمِس چھُ کَلہٕ دود ییٚلہِ ژےٚ باسیووُے تٔمِس چھُ زیادٕ کَلہٕ دود تیٚلہِ کٔرۍزِ ہا ژٕ مےٚ فون بہٕ نِمہٕ ہا ڈاکٹرس ناو تٔمۍ سۄ وٕنکیٚس فرقٕے تٔمۍ کھیوٚو دوا پھوٚل مےٚ تٔمِس پانے دوا پھوٚل دیُت تیٚلہِ کوٚرُتھ اَصٕل مگر تَمہِ سۭتۍ مہ چَلہِ وۄنۍ نِمہون پگاہ ڈاکٹرس تہٕ ژٕ تہِ ییٖزِ سۭتۍ نا بہٕ کَتہِ ہٮ۪کہٕ یِتھ مےٚ ییٖژاہ کٲم چھِ آسان گَرِ ژٕ نِن تۄہہِ بَجان پانَس سۭتۍ تہٕ گٔژھِو دادی مےٚ بوٗز یُس یہِ کَلہٕ دود وۄنۍ چھِ یا کینٛہہ فرق اہنہِ گوٚبرِ وۄنۍ چھَم فرقٕے ژٕ کَرایَکھ اورٕ دادی مےٚ گوٚو پٔہر کھٔنٛڈ آمتِس وۄنۍ چھے ژےٚ کینٛہہ فرق تیٚلہِ نِمَتھ بہٕ ڈاکٹرس نِش مےٚ حظ چھِ فرقٕے گوٚبرے مےٚ دیُت ٲدۍ سدب جانن دوا دادی کٔرزِ ہا ژٕ آرام یِتھ کٔنۍ کَرے وارے کَلہٕ دود ژٕ کیٛازِ چھَکھ بِہِتھ لٔجے پَنٕنۍ دادی رَٹہِ چھَپ لٔجے پَنٕنۍ دادی ؤنٛدِتھ بہٕ ٲسٕس آرامٕے کَران چانہِ موٗجوٗب بیٖٹھٕس یِتھ کٔنۍ دادی نہ کَر ژٕ توتہِ تہِ آرام بہٕ دِمَے بیٚیہِ کَلَس مۄٹھ تہِ نہ لٔجے پَنٕنۍ دادی ؤنٛدِتھ مےٚ چھِ تھوڑا فرقٕے اچھا تُل دادی کَر ژٕ آرام بہٕ نیرَے وۄنۍ أمِس دادی چھُ باسان بایَس أہٕنٛدِ موٗجوٗب اَصلی آیَس بہٕ پاپنہِ ہٲپتَن نَتہٕ یِمہٕ بہٕ أمِس دادی نِش بہٕ چھَس نہٕ سَدف ہِنٛدۍ پٲٹھۍ یۄس دادی پَتہٕ پَکہِ سَدف ژےٚ وَنیو مےٚ کِچنَس دِ ژٕ ڈوٗن پھَش تَتھ دیُتھ ڈوٗن پھَش ژےٚ مٔمی مےٚ دیُت تَتھ پھَش مگر وٕنۍ چھَس تٔژ دِنَے اچھا تۄہہِ بَجان کَتہِ چھِ مٔمی سۄ ٲس دادی نِش اوہو دادی نِش سَنے زانٛہہ ٲس دادی نِش گژھان آز کَتھ خوشی منٛز گٔے سۄ مٔمی ژےٚ کیٛاہ لوگُتھ پانسٕے سۭتۍ سونٛچُن کِہیٖنۍ نَے دِ ژٕ دادی نِش نظر وٕچھ تٔمِس گٔیا فرق أکیٛاہ مٔمی بہٕ مۄکلاو تٔژھِ پھَش دِتھ تہٕ بہٕ بیٚہمہٕ پَتہٕ دادی نِشی